اَمیُک مطلب گوٚو، شبِ برٲژ منٛز گوٚو فٲصلہٕ کہِ یِنہٕ واجٮ۪ن شبِ قدرِ منٛز گژھِ قرآن نٲزِل۔ ییٚتہِ گوٚو فٲصلہٕ، ہۄتھ منٛز گوٚو۔ اور اَمہِ دۄہ چھِ ثٲبِت ترٛےٚ چیٖز، ژھوٚٹ بہٕ بیٚیہِ۔ أسۍ پَرو، کوٗشِش کَرو نماز پَرو أسۍ ٹایمَس پٮ۪ٹھ۔ ترٛےٚ چیٖز چھِ ثٲبِت اَتھ، کَتھ منٛز؟ اَتھ منٛز۔ نمبر 1، راتَس کَرو شب۔ کیٛاہ کَرو؟ نمبر 2، دۄہَس تھاوو روزٕ۔ نمبر 3، أسۍ ہٮ۪کو قبرستان گٔژھِتھ۔ کیٛاہ گٔژھِتھ؟ لیکن یِمَن کَرٕ بہٕ تھوڑا سا تشریح، تاکہِ گڑبڑ گژھِ نہٕ۔ شب گژھِ گژھُن، یہِ چھِ عبادت۔ سانیو کٲشرٮ۪و کَتھ چھُ تھوٚومُت ناو شب؟ گرِ نہٕ شۄنٛگُن کینٛہہ۔ پتہٕ کٔرۍتن مسجد منٛز ڈِکسٕے۔ پتہٕ کٔرۍتن مسجد منٛز کیٛاہ؟ پتہٕ ٲسۍ راتھ نیٚبرٕ کِنۍ وَتہٕ مینان، وَتہٕ مینان، پرٛاران، پھِرنی آیا حلوٕ آوا کِنہٕ؟ یہِ گوٚو نہٕ شب کینٛہہ۔ یہِ گوٚو نہٕ طرفدٲری کَرٕنۍ۔ یہِ گٔے کیٛاہ کَرٕنۍ؟ اور یوٗت چھُ سون کٲشُر گوٚمُت مغفل، یہِ چھُ راتہٕ بیٚہوان ہُشار، پتہٕ کیٛاہ کَرِ؟ تہِ چھِ اللہ تعالیٰ واتہِ۔ پتہٕ چھُ شۄنٛگان دۄہس، پتہٕ چھُنہٕ پیشن نماز تہِ تاونس پران کینٛہہ۔ ہو وۄتھ نماز پتہٕ پیشن، بہٕ اوسُے شبس۔ بہٕ اوسُے کیٛاہ؟ یہِ چھُ شب نفلی چیٖز اور ہُہ چھُ فرض۔ ہُہ چھُ کیٛاہ؟ اگر تُہۍ اور بیٚیہِ کوٗشِش گژھِ کرُن تنہٲیی منٛز یہِ شب کرُن۔ اور رۄبس بہٕ زارٕ پارا کر۔ مزٕ کر چھُ یِوان؟ تَلہٕ حظ وۄتھ تہٕ ژٕ بیٚکِس برونٛہہ کَنہِ۔ یہِ چھُنہٕ وَدنہٕ کر یِوان؟ تھوڑا بہٕ چھُس کھۄژان ژےٚ، ژٕ چھُکھ کھۄژان مےٚ، اوٚش پھیوٗر چھُنہٕ ہارنہٕ خٲطرٕ تیار أسۍ کِہیٖنۍ تہِ نہٕ۔ رۄبَس برونٛہہ کَنہِ بیٚہہ ژٕ تنہٲیی منٛز، پَتہٕ ہار ژٕ اوٚش پھیوٗر۔ وٕچھ تَتھ اوٚش پھیٖرِس کیٛاہ مَزٕ چھُ۔ روزٕ چھِ تھاوُن، روزٕ یہِ چھِ مُستحب، روزٕ تھاوُن۔ قوموا لیلها صوموا نهارها۔ کہِ راتَس تھٲیِو تُہۍ شب اور دۄہَس کیٛاہ تھٲیِو؟ روزٕ تھٲیِو، یہِ چھُنہٕ بوٚڑ مُشکِلات۔ حضرت نبی پاک صلی اللہ علیہ وسلم ٲسۍ شبِ ماہ شعبانَس زبردست روزٕ تھاوان، واریاہ روزٕ تھاوان ٲسۍ۔ یہِ چھِنہٕ ہٮ۪کان اَکھ تھاونہٕ خٲطرٕ تیار، کم از کم گژھان اِنسان ترٛےٚ روزٕ تھاوٕنۍ، 11، 12 تہٕ 13۔ 11، 12 کیٛاہ؟ کہِ 13، 14 تہٕ 15، ایامِ بیٖض، 13، 14 تہٕ، 13، 14 تہٕ اَتھ منٛز یہِ ہُہ شب تہِ، ہُہ شب تہِ، اور یہِ چھِ صحیح حدیث سۭتۍ یِم ترٛےٚ شب ثٲبِت۔ کم از کم 13، 14 پتہٕ تھاوو کیٛاہ أسۍ روزٕ۔ بیٚیہِ گوٚو ترٛیٚیِم چیٖز، أسۍ کوٚت گوٚژھ أسۍ؟ قبرستان۔ کوٚت گژھو أسۍ؟ لیکن بوٗزِو یہِ قبرستان، یہِ چھِ یِمن مُردن سۭتۍ تہِ دھوکہٕ کران تاونس۔ اَتھ چھِنہٕ اخلاصا پِخلاصا۔ یہِ مُردٕ یُس زن چھِ قبرس منٛز، یہِ چھِ بستی اکھ۔ کیٛاہ چھِ؟ یہِ چھَنہٕ کینٛہہ، دیُت مُردٕ تہٕ گوٚو زٔمیٖنَس منٛز، میٚژ بَنے، میٚژ بَنے نہٕ۔ حضوٗرو فرموو، قبرستان ٲسِو گژھان، تَتہِ ٲسِو کران، "السلام علیکم یا اہل القبور۔" کیٛاہ چھِو کران؟ یہِ سلام کَس کَرَکھ؟ اگر تَتھ میٚژ گٔے، سلام چھا یِوان میٚژِ کَرٕ؟ اَمیُک مطلب کیٛاہ تہِ چھِ تَتہِ؟ کیٛاہ تہِ؟ اور چھِ پرٛاران آسان۔ کُس؟ یہِ چھِ میت آسان کیٛاہ؟ مےٚ ییٖتن نفر، یہِ کٔرۍتن میٛانہِ خٲطرٕ۔ یہِ اوس کرُن۔ اگر نہٕ کِہیٖنۍ، ہفتس منٛز گژھِ اکھ دۄہ گژھُن۔